پیارے بچو، السلام علیکم۔ آز پرو أسۍ دوٚیمہِ جمٲژ ہُنٛد کٲشُر، یَتھ منٛز سون ٹاپِک چھُ آوازِ نِشان۔ راتھ پریاو اَسہِ اُ آواز تہٕ آز پرو أسۍ اوٗ۔ کیٛاہ پرو؟ اوٗ۔ یہِ چھُ اوٗ آواز ییٚتٮ۪تھ نَسَن۔ یہِ گٔے آواز اوٗ، آواز نِشان چھُس واوَس پٮ۪ٹھ یِتھ پٲٹھۍ اُلٹہٕ، اَتھ چھِ وَنان اوٗ۔ کیٛاہ چھِ وَنان؟ اوٗ۔ اَمہِ سۭتۍ کُس کُس حرف چھُ یِوان اَسہِ لیکھنہٕ؟ اَمہِ سۭتۍ کُس کُس الفاظ لیکھو أسۍ؟ ڈوٗ تہٕ نوٗن گوٚو ڈوٗن، ڈوٗ تہٕ نوٗن گوٚو ڈوٗن۔ اَتھ گژھِ اوٗ آواز نیرٕنۍ۔ ہوٗ تہٕ نوٗن گوٚو ہوٗن۔ کوٗ تہٕ رے گٔے کوٗر، گوٚو ڈوٗن، ہوٗن، کوٗر۔ ڈوٗن، ہوٗن تہٕ کوٗر۔ یہِ کیٛاہ آواز چھِ؟ اوٗ آواز، اوٗ آواز۔ ڈوٗن، ہوٗن، کوٗر، چوٚن، کھوٗپرٕ، ہوٗن بیوٗٹھ، ڈوٗن وال، زوٗن کھٔژ۔ ہوٗن بیوٗٹھ، ڈوٗن وال، زوٗن کھٔژ۔ چوٚن اَن، ٹوٗل دِ۔ چوٚن اَن، ٹوٗل دِ، ٹوٗل دِ۔ تُہۍ تھٲیِو اَتھ نظر، أسۍ پَرو بیٚیہِ۔ یہِ چھُ اوٗ آواز۔ کیٛاہ چھِ یہِ؟ اوٗ آواز۔ ڈوٗن، ہوٗن، کوٗر۔ ڈوٗن، ہوٗن، کوٗر۔ ڈوٗن، ہوٗن، کوٗر، چوٚن، کھوٗپرٕ، ہوٗن بیوٗٹھ، ڈوٗن وال، زوٗن کھٔژ، چوٚن اَن، ٹوٗل دِ۔ اَمہِ پَتہٕ چھِ بیٛاکھ آواز أتھۍ سۭتۍ۔ ہُہ اوس اوٗ، گوٚو ڈوٗن، یہِ چھُ او، ژوٚٹ، او، اوٗن تہٕ او۔ یہِ گٔے او آواز، واوَس پٮ۪ٹھ ہیوٚر کُن او۔ اَمہِ سۭتۍ چھِ یِوان ژوٚٹ، ژوٚٹ۔ ژوٗ تہٕ ٹے گوٚو ژوٚٹ، دوٗ تہٕ بے گوٚو دوٚب، ووٗ تہٕ ژھٕ گوٚو ووٚژھ۔ گوٚو ژوٚٹ، دوٚب، ووٚژھ۔ ژوٚٹ، دوٚب، ووٚژھ۔ او آواز چھِ یہِ۔ ژوٚٹ، ووٚژھ، دوٚب، اوٚن، بوٚن، زوٚر کُل، زوٚر کُل، موٚت ژوٚل، موٚت ژوٚل، پوٚژھ آو، پوٚژھ آو، ژوٚٹ کر، ژوٚٹ کر۔ اوٚر دوٚر نوٚٹ تُل، اوٚر دوٚر نوٚٹ تُل۔ کوٚپ کٔرِتھ دوٚب آو، کوٚپ کٔرِتھ دوٚب آو، کوٚپ کٔرِتھ دوٚب آو۔ تُہۍ بوٗزِو بیٚیہِ، بیٚیہِ دِمہٕ بہٕ اَتھ تعلیٖم۔ او آواز چھِ یہِ۔ ژوٚٹ، ژوٚٹ، دوٚب، ووٚژھ۔ ژوٚٹ، دوٚب، ووٚژھ۔ ژوٚٹ، ووٚژھ، دوٚب، اوٚن، بوٚن، زوٚر کُل، موٚت ژوٚل، پوٚژھ آو، ژوٚٹ کر، اوٚر دوٚر نوٚٹ تُل، کوٚب کٔرِتھ دوٚب آو، کوٚب کٔرِتھ دوٚب آو، کوٚب کٔرِتھ دوٚب آو۔ پیارے بچو، تُہۍ دیٖزیو اَتھ گَرِ پانہٕ تہِ نظر تہٕ دیٖزیوس تعلیٖم تہٕ کٔرۍزیو یاد، بیٚیہِ پہچٲنۍزیو یہِ زِ یہِ آواز کیٛاہ چھِ، یہِ آواز کیٛاہ چھِ۔ تَمہِ پَتہٕ یہِ باقی ہنا آسہِ، سُہ پَرو اِنشاء اللہ نیکسٹ۔ باقی وَسَلام۔